Hato meani Rajkumara. Lesha chaba balai. We need to go with him not tayar. Path kuno chayat chapans tri chai. Kunjai now go with chasahi. Yet no ma shaitra him chai de ashi chain. Hato path kiha bani. Oit now chi divan him hamsai nyabar near. Dapan emission divan nyatar dika. When yawi rathe mail the piani, yim gots into gosh. Chat not sin much yim de gosh. Turn was sarsi balayo. Near karma tayari vayari asal puto. Near behav timochi apayarkan aimitim poch near behav taitiyo. I take her asal pa katha vata. Timano gotsuk sa basun sheriyap. Ahana yutna mai shaitra him chai te chao naayak. Gach bol prable. Mancha naayak iman. Hamsaya naayt. Hatay miyen moj. Yichay pranyo mun mutil hank na mangas pe. Takdiras kihai kar pir buabay. Nay miyani naayay was noyit te chol mutoiz gara. By Gayaus, Paninkin, Toram, Pons, and Noidan, Stai Kuhunak Nios, Ishana is Randil Ass and Yayas and Chopper. But while I buy Karama come, buy Tarama, poor by Lagay, Palo, Valo, Bid, my beam, and Gotsampana, or Takracha. The buy Tarai Timlin is by which Kadililaru. They moved it to my attention. She threw him Chai Rojas Kamyab, inshallah, inshallah, Rose Kamyab. Hato Gobria, Legi Panin Moj Ratachip. اگر چاہیے سوری دنیا آسی نا میانی نظری وچھن تیلے اوسک چھ راج کمار یا دنیا اسمس مگر کتیو چھی وچھن یم دنیا یمو چھ ساری نیچ نظری وچھن اہن وچھ پانچ تر چایو چیت چا پاس کنت اگر یہ چای تہ چیت نہ چا یتو گچھی بڑ بار پرابلم اہن یتنا روزو بوت دیون لائق نیبر یمو چھ یم ہمسائے چھ نہ یمو چھ اٹیٹ انمیٹ میون پروردگار چھ نکی گائل گائل چھ Ahana Yimo Toys Kamp Nyabar Nyarnas. Tau Kyahavan Yauchu Maj Hundua. Yiman Timodi in Kansai Nyatar. Yet Pon a Chachi Kandivan. Tai Moja. Tai Mata asked the Konsibuhovan. Tai Mas Konsibuhovan. Ahani I got some palashkas fancy. Alright, Sarni Tiny Kosh Allah Tala. Sarni Puroin. Messan Puroin Sarni. Moy has attention to Yachi Shetri him Jai Kamyab Gitchit. تہٕ یِمے مانن یِمے مانن پانے تِکیازِ چھکھ ٹینشن ہیوان مےٚ آے چھُ ماجہِ ہُنٛد دوس سۭتۍ ماجہِ ہُنٛد دوس سۭتۍ ییٚلہِ آسہِ نہ تیٚلے چھُ پرٛٮ۪تھ کینٛہہ چیٖز مُمکِن آسان مٔے ہیٚژ موج ٹینشن وۄلے باے تارے وۄنۍ اپورے ژاے لاگیکھ مےٚ ییٚتنٕے کتھن یوٗت کال تِم ژلن پتہٕ گرٕ نیر گوبرا لٔسیو چبہٕ بلاے لٔسیو رات چب نیر تارا اپور خۄدایو کرِ سورُے ٹھیٖک مےٚ ہو چھُے زیادٕ تہٕ زہر مےٚ ہو چھُے ٹینگل أنٛدر لگان ییٚلہِ یِم ہمساے چھِ ونان ژےٚ چھی نہٕ گوبرِس کانٛہہ نیترٕے دِوان تو مےٚ ہو چھی کرٛیہن ماز تہٕ دِل جگر وٲسۍ پیوان سیوٚد گوبرا یہِ ہو چھِ اولاد دگو زانہِ موجی بیٚیہِ نہ زانی کٕہٕنۍ گوبرا ییٚلہِ ژےٚ پگہہ شُر ژور زینہِ پتہٕ ہاو تَرِ ژےٚ سمجھ شُر کیاہ تہٕ اولاد کیاہ چھُ آسان ژےٚ ہاو یی پانے سمجھ نیر لٔجیو پنٕنۍ موج بلاے نیر تر انشاء اللہ ہو گژھِ اتہِ کامیاب رِشتہٕ انشاء اللہ اہن حظ وَل یِم کتھ تہِ آسن برونٛٹھ کُن گژھن وۄنۍ چھُ یہِ رِشتے بَنیومُت تُہۍ ؤنۍتو مےٚ یہِ زٔمیٖنا ؤمیٖنا کوٗتاہ چھُو تۄہہِ دَپان تُہۍ چھُو بٔڑ بار زٔمیٖندار یِوان یَتھ گامَس منٛز ماننہٕ یی بوٗزیو مےٚ دوٚپ بہٕ تہِ وٕچھ کوٗت زٔمیٖن چھُو تۄہہِ اہن ٲخٕر مےٚ چھُ یوٚتَن کوٗر سوزٕنۍ وۄنۍ کورِ ہُنٛد چھُ مےٚ سونٛچُن مےٚ چھُ پَتھ برونٛٹھ دِنۍ نظر کیٛاہ چھُو کیٛاہ چھُو نہٕ بہٕ چھُسا آز پوٚز وَنان کِنہٕ اَپُز چھُس وَنان اہنہٕ گُلہٕ کاکا ژٕ ہو چھُکھ وَنان بِلکُل ٹھیٖک کَتھ شُکُرو تٔمِس ذاتَس تٔمِس رۄبَس کُن اَسہِ حظ چھُ زٔمیٖن منٛز پانٛژھ دہ اَسہِ ناو چھُ ؤری کِس ؤریَس مۄکلان زٔمیٖن پٮ۪ٹھٕے أسۍ حظ چھُ آسان صرف زٔمیٖنَس پٮ۪ٹھ اہنہٕ شُکُرو تٔمِس مٲلکَس کُن پیٹہِ ساس ترٛےٚ تہِ ہو چھُ وَسان ترٛےٚ ساس پیٹہِ ہو چھُ وَسان شُکُرو خۄدایَس کُن تُہۍ ؤنۍتو مےٚ حبیٖب کاک یہِ نِکچوٗنَے گوٚو نظرے یُکُن مےٚ دوٚپ ییٚتٮ۪ن کَرٕہو کَتھا باتھا أمِس سۭتۍ مےٚ دوٚپ کَتھٕ زٕ ترٛےٚ کَرٕہا أمِس سۭتۍ توتہِ تہِ گوٚژھ نہٕ آسُن اہن پَگاہ چھُ أمِس سۭتۍ کورِ خاندَر کَرُن توتہِ گوٚژھُس بہٕ أمِس سۭتۍ وٕنکٮ۪ن مِلُن کَتھ جوڑا کَرُن اہنہٕ سُہ نَے چھُنہٕ مےٚ پانٕے ہاوان یَسانٕے چھُو سُمو چھُ نٮ۪برٕے درٛومُت کِنہٕ آو اورٕ ہَتو ناو گُلہٕ کاکا سُہ ہو چھُ بِچور واریاہ اَصٕل لٔڑکہٕ سُہ ہو چھُ منٛدٕ چھَن یوٚتَن تَرنَس سُہ ہو چھُ تھوڑا شرم دار نہٕ اَسہِ لٔڑکہٕ نہٕ تَمے سَبناو چھُ سُہ یِوان یوٚتَن کیٚنٛہہ مو ہیٚژٕ گُلہٕ کاکا ٹٮ۪نشَن خۄدایو کَر تٔمِس کورِ یَتھ سٲنِس گَرَس منٛز بَجا
پھلرایس تہٕ نورایس ٲس سٲنِس گَرَس منٛز. موے ہا ژٕ ٹٮ۪نشَن, گۄڈٕ خۄداے ذِمہٕ وار, تَمہِ پٮ۪ٹھو چھُس یہِ حبیٖب ذِمہٕ وار پانَے. موے ہا ژٕ گُل کاکا ٹٮ۪نشَن, تُل ژٕ بِسمہِ اللہ کٔرِتھ. اچھا وَلو حبیٖب کاکا, کیٚنٛہہ ناو چھُ پَرواے, وَلو بہٕ تہِ ہاو نیرَے گَرٕ ییٚلہِ چون رۄخصت آسہِ. بہٕ تہِ ہاو کَرَے تِمَن گَرِکٮ۪ن سۭتۍ مَشوَرہ پَشوَرہ, بہٕ ہاو دِمَے ژےٚ تیٚلہِ فونسٕے پٮ۪ٹھ ٲنٛکار. ٹھیٖک چھو حبیٖب کاکو؟ مو ہٮ۪تھ ژٕ ٹٮ۪نشَن, یہِ آو چھُ رِشتہٕ گٔژھِتھ ییٚتہِ سٲنِس گَرَس منٛز. اَہن وۄنۍ تہِ بَنے أسۍ رِشتہٕ دار پانہٕ ؤنۍ. ہَتَے میٛانہِ بیگمہِ, تَے میٛانہِ بیگمہِ, ہَتَے ٲخٕر تہِ ہَے گوٚو أمِس نِکَس سٲنِس رِشتہٕ. تۄہہِ بہٕ چھُس تیوٗت خۄش, ہے تیوٗتاہ چھُس خۄش, بہٕ چھُس دَپان بہٕ گوٚژھُس نہٕ خوشی سان مَرُن. تۄہہِ کیٛاہ وَنَے ژےٚ بہٕ, تۄہہِ تَمے دوٚپ دوٚپُن وَلہٕ بہٕ دِمَے ژےٚ فونَس پٮ۪ٹھ ٲنٛکار, یہِ چھُ گٔژھِتھ یَتھ گَرَس سٲنِس منٛز رِشتہٕ. تۄہہِ بہٕ چھُس دَپان یہِ تہِ چھا پوٚز, ییٚمِس سٲنِس گوٚبرِس گوٚو رِشتہٕ کُنہِ جایہِ. تۄہہِ وۄنے لَگن یِمَن ہَمسایَن سانٮ۪ن مَرژٕوانٛگَنَے لَگنَکھ مَرژٕوانٛگَن. یاو چھی میٛانٮ۪ن دُہاو ہِنٛد زور, تہِ ہاو رووُے ژےٚ. گۄڈٕناو ٲسۍ میٛٲنِس نیٚچوِس منٛز کانٛہہ تہِ کٔمی, آز مہ چھُ دِوان کانٛہہ بے روزگارَس. اہن وَنان ٲسۍ اَسہِ تَمہِ دۄہ پَرٕ پَرٕ, مہ مونُن پَرُن تہِ, ژھٕنُن اَڑٕ وَٹے دٲرِتھ. اگر یہِ مُلٲزمہ وُلٲزمہ آسہِ ہا بہٕ ہاوہاے ژےٚ, أمۍ سۄ یی ہن اورَے دَہ لٔڑکی دَپہنَس اَسہِ سۭتۍ کٔر خاندَر, ژھٕنُن تاونَس اَڑٕ وَٹے دٲرِتھ. وۄنۍ مہ چھِ کٲمہ کارا تہِ کَران کِہیٖنۍ, اَمے سبب چھُ گژھان یہِ پرٛابلِم. وۄنۍ چھُ شُکُر تٔمِس خۄدایَس کُن, أسۍ حظ چھُ زٔمیٖن سٮ۪ٹھان, بیٚیہِ چھُ کُن لٔڑکہٕ, اَمے سبو مانن یِم. وَلو مو ہےٚ ٹٮ۪نشَن, أسۍ حظ کَرو اِنتِظار یِہِنٛدِس فونَس, وٕچھو کیٛاہ وَنہِ. ہَتَے اوٚوہاے, وَلَے کیٚنٛہہ نہ حظ چھُ پَرواے, وٕچھو نہ ییٚمے دوٚپ دوٚپُن شام تامَتھ کَرَے بہٕ فون. ہَتَے چھِ أسۍ شام تامَتھ پرٛاران, تہٕ یہِ کَرِ وٕنۍ فون یورٕ گٔژھتھٕے, یہِ وَنی ووت گَرِکٮ۪ن تہٕ یہِ لَگایہِ فون واپَس. مگر اَکھ چیٖزَے وَنہٕ, اَصلی ہے کھول تھٔنی نِک پَنُن ژے نَکھٕ, ژے بَنو تھٔنہِ اَصلی لَفَن. ییٚلہِ تھَیتھٮ۪س رۄپیہِ دہ یورٕ تہِ جٲری, اَمے بَنیو یہِ پَتہٕ لَفَن. أمۍ دوٚپ وَلہٕ مےٚ چھُنہٕ پٮ۪وان زیننُے, یہِ درٛاوٕے نہٕ گَرِ نٮ۪بَر, اَہن ژے بَنو تھٔنۍ اَصلی چھُ موج بَناوان یِمَن شُرٮ۪ن لَفَن. ہَتاو تھاو تَوَ حبیٖب, اَن ژٕ یِم سٔتِم پٔتمہِ کَتھٕ واپَس. اَہنُک پَنُن اولاد حظ چھُم, دِمَس نوٚو تیٚلہِ کیٛاہ کَرَس, أمۍ سو دِمہٕ بہٕ پَنُن خوٗن, اَتہِ دِمَس نہٕ پونٛسہٕ. نیر گوٚو جلدی دُکانَس پٮ۪ٹھ, جلدی اَن ماز سیرا, آز حظ چھِ خوشی ہِنٛز کَتھ. اَپٲرۍ ہے أنۍ زِ مِٹھاے لِفاف جورا, برفی ڈَب جورا یِمَن ہَمسایَن ہو دِمو. یِمَن تہِ گوٚژھ نہٕ باسُن نہ یِمو کوٚر أمِس ٲخٕر کار أمِس گوٚبرِس خاندَر. تُلہٕ جلدی آو گٔزِ.